الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. ولقد خلقنا الإنسان ونعلم ما توسوس به نفسه ونحن أقرب إليه من حبل الوريد. إذ يتلقى المتلقيان عن اليمين وعن الشمال قعيد. ما يلفظ من قول إلا لديه رقيب عتيد. وجاءت سكرة الموت بالحق، ذلك ما كنت منه تحيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالق کائناتس سزاوار، ییٚمۍ اسہِ نعمت اسلام اور نعمت ایمانٕچ سرفرٲزی عطا فرمٲو، ییٚمۍ سانہِ رشد و رہبری خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرموو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننِس دورِ نبوتس اندر اسہِ قرآن مجید کٮ۪ن یِمن آیاتن، الفاظن، کلماتن ہُنٛد تشریح و تفسیر پننیو افعالو، پننیو اقوالو سۭتۍ پیش فرمو۔ یِمو پرٛٮ۪تھ کُنہِ تمہِ وتہِ ہٕنٛز نشاندہی کٔر، یتھ وتہِ پٮ۪ٹھ پکنہٕ سۭتۍ انسان سُنٛد دُنیہٕچ کامیٲبی اور ٲخرتُک فلاح چھُ۔ پرٛٮ۪تھ تمہِ معاملُک تنبیہ کوٚرُکھ، یتھ اندر انسانیتس دُنیاہس اندر نقصان، اہلِ ایمانس دُنیاہس اندر نقصان اور ٲخرتُک خسارٕ موجود چھُ۔ اَوے کوٚر پننہِ دورِ نبوتس اندر واریاہ جدوجہد محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ یُس انسان سُنٛد یہِ وجود چھُ، یُس بنیٲدی جسم تہٕ روح ملاپُک ناو چھُ، یِمن دۄنوٕنی ہٕنٛز تربیت گٔژھ موجود روزٕنۍ۔ دۄیو منٛز گوٚژھ نہٕ کانٛہہ چیٖز نظر انداز گژھُن۔ اگر جسمس پٮ۪ٹھ زور لگہِ، روح گژھِ نظر انداز، تیٚلہِ چھِ انسان سٕنٛز یہِ زندگی اکھ حیوانیت اختیار کران۔ گُذشتہٕ تِمن خطبن اندر کوٚر اسہِ ذکر کہِ انسانس یۄس تخلیق گٔمٕژ چھےٚ، امِکۍ کیٛاہ مراحل چھِ روٗدمٕتۍ۔ اور یُس از أسۍ نۄقطہٕ زیرِ بحث انو، سُہ چھُ حدیث مبارکُک سُہ ٹُکرٕ اکھ، سُہ حصہٕ، یُس رۄبہٕ سُنٛد قسم ہٲیِتھ سُہ ٹُکرُک، سُہ حدیثُک حصہٕ یُس بیان حدیث مبارکس اندر کوٚرمُت چھُ محمد رسول اللہ۔ فرموو کہِ ییٚمہِ ساتہٕ روح ترٛاونہٕ چھُ یِوان، چانہِ رزقُک، چانہِ اجلُک، چانہِ عملہِ ہُنٛد تہٕ شقاوتُک تہٕ سعادتُک فٲصلہٕ چھِ أسۍ تَمی ساتہٕ کران۔ امہِ تذکر پتہٕ کوٚر رۄبہٕ سُنٛد قسم بیان محمد رسول اللہ۔ پیغمبرن چھُنہٕ قسم امہِ موٗجوٗب ہوومُت کہِ کٲنٛسہِ گژھِ یقیٖن نہ گژھِ۔ بلکہ یہِ قسم چھُ امہِ موٗجوٗب ذکر حدیثس اندر گژھان کہِ امہِ معاملٕچ اہمیت کۭژاہ چھِ۔ فرمو محمد رسول اللہ، فواللہ الذی لا الہ غیرہ۔ صحابو، اجل، رزق، شقاوت، سعادت، عمل، یہِ چھِ تمی ساتہٕ آمٕژ آسان لیکھنہٕ ییٚمہِ ساتہٕ اتھ جسمس أسۍ روح حوالہٕ کران۔ مگر بہٕ چھُسو تٔمِس ذاتہٕ سُنٛد قسم ہاوان۔ یا سبحان اللہ۔ امہِ پتہٕ فرمٲیِکھ یِم الفاظ، فرمٲیِکھ کہِ، فواللہ الذی لا الہ غیرہ۔ صحابو، مےٚ چھُ تٔمِس رۄبہٕ سُنٛد قسم، ییٚمِس ورٲے نہٕ کائناتس اندر کٕہٕنۍ معبوٗدِ برحق چھُ۔ یا سبحان اللہ۔ پننہِ ذاتُک قسم ہووُکھ، پننہِ نبوتُک قسم ہووُکھ۔ امہِ معاملٕچ اہمیت بیان کرنہٕ خٲطرٕ ہووُکھ خالقِ کائنات سُنٛد قسم۔ فرمو کہ فواللہ الذی لا الہ غیرہ ان احدکم لیعمل بعمل اہل الجنۃ حتی ما یکون بینہ و بینہا الا ذراع فیسبق علیہ الکتاب۔ حدیث مبارکُک یہِ حصہٕ بوٗزیو زبردست پٲٹھۍ از یَتھ جمعہس اندر۔ امہِ پتہٕ کرٕ بہٕ پننِس ذاتس تہِ محاسبہٕ، تُہۍ کٔرۍزیو پننٮ۪ن پننٮ۪ن ذاتن محاسبہٕ۔ یہِ کتھ کٔر نہٕ اَسہِ پٔتمٮ۪ن جمعہن اندر وضاحت۔ چون رزق، ژےٚ چھے نہٕ وۄنۍ رۄبہٕ سٕنٛدِ دٲیرٕ منٛز نٮ۪بر نیرنٕچ ضروٗرت، اتہِ گژھِ نہٕ ٲسنٕے کینٛہہ۔ یہِ چھُ لیکھِتھ۔ وۄنۍ چھُ امتحان گژھکھ کوٚت؟ اجل تہِ چھُ لیکھِتھ۔ پننہِ جدوجہد سۭتۍ ہٮ۪ککھ نہٕ پننہِ زندگی ہُنٛد اکھ ساعت ژٕ بٕڈرٲیِتھ کینٛہہ۔ وۄنۍ چھُ محاسبہٕ کرُن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، اکھ شخص چھُ عمرِ 30 ؤرین ہا، 40 ؤرین ہا، یۄس بلوغت پٮ۪ٹھ زندگی یِوان چھس، یہِ ہسا چھُ عمل کران، مگر کۄس عمل؟ یۄس جنتین ہٕنٛز عمل آسہِ۔ گوٚو، جنتین ہٕنٛز عمل گٔے، اتھ چھُنہٕ اعراض اعتراضٕچ کانٛہہ گُنجٲیشی۔ یہِ چھُ سوسایٹی اندر، معاشرس اندر سۄ زندگی بسر کران۔ پرٛٮ۪تھ کٲنٛسہِ چھُ نظرِ یِوان کہِ یہِ چھُ جنتی، یہِ چھُ جنتین ہٕنٛز کٲم کران۔ گوٚو، امیُک معنی گوٚو، أمۍ سٕنٛدِ عملہِ منٛز چھَنہٕ بظٲہِر کانٛہہ خلل۔ قسم ہٲیِتھ فرموو محمد رسول اللہ، حتی ما یکون بینہ و بینہا الا ذراع۔ ذراع چھِ اتھ نرِ ونان ییٚتہِ پٮ۪ٹھ یوٚتامَتھ۔ فرمووُکھ، ییٚلہِ یہِ زندگی گُزاران چھُ، لوٗکن چھُ باسان، یہِ چھُ اہلِ جنتن ہٕنٛز کامہِ کران۔ أمۍ سُنٛد کردار، أمۍ سُنٛد وۄتھُن بِہُن، لوٗکن سۭتۍ معاملات۔ فرمووُکھ، ییٚلہِ أمِس وۄنۍ موت قریب یِوان چھُ، موت قریب یِوان چھُ، فیسبق علیہ الکتاب۔ یۄس یہِ اَسہِ ڈایری أمِس لیکھِتھ چھَنہ تھٲومٕژ زندگی ہٕنٛز، یہِ ڈایری چھےٚ یِتھ پٲٹھۍ ٹٔرٕن کھٮ۪وان۔ فیعمل بعمل اہل النار فیدخلها۔ أمِس چھِ مرنہٕ وِزِ سۄ کھٕر گژھان، یہِ چھُ ٲخرس کلمہٕ نِش محروم گژھان۔ یا سبحان اللہ۔ یہِ چھُ مگر خطرناک سوال۔ اور علماء چھِ اتھ پٮ۪ٹھ زبردست بحث تہِ کٔرمٕژ۔ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ یِتھ پٲٹھۍ گژھِ نا تمام لوٗکن اندر محرومی پٲدٕ؟ پننہِ اختتامُک تہٕ خٲتمُک کوتاہ اندیشہٕ روزِ انسانس؟ مگر رۄبس سٕنٛدِس ذاتس سۭتۍ گژھِ انسان واریاہ رُت گُمان تھاوُن، رُت گُمان۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ ہُنٛد عمل تہٕ ایمان ضایع کران۔ مگر ییٚتٮ۪ن کوٚر کلیئر محمد رسول اللہ۔ کتاب چھُ یِتھ پٲٹھۍ سبقت کران کہِ یہِ چھُ ٲخرس اہلِ نارن ہٕنٛز کٲم بیٚہوان کران۔ لُکن منٛز چھُ پانے ایکسپوز گژھان، یہِ گوٚو کلمہٕ نِش وۄنۍ محروم۔ یہِ واقعہ چھُ خطرناک سانہِ زندگی منٛز کہِ اکھ انسان کرِ عمرِ عمل، اہلِ جنتن ہٕنٛز عمل، لیکن أمِس روزِ عمرِ اندیشہِ، خبر اند کیُتھ گژھِ۔ اوے چھُ صحیح بخاریَس اندر بیٛاکھ اکھ حدیث مبارک آمُت۔ سُہ چھُ اتھ معاملس زبردست وضاحت کران۔ اکہِ جنگُک تذکر چھُ صحیح بخاریَس اندر آمُت۔ أکِس مُہِمہِ پٮ۪ٹھ ٲسۍ صحابۃ الکرام، محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ مُہِم تہٕ جنگ ییٚلہِ ختم گوٚو، صحابہٕ کٔرۍ تلاش پیغمبرن صلی اللہ علیہ وسلم۔ أکِس شخص سُنٛد گوٚو تذکرٕ۔ اور صحابہٕ صٲب چھِ تذکر کران، دپان، أمۍ کوتاہ لوٚڑ خطرناک پٲٹھۍ۔ لا يدع شاذة ولا فاذة للعدو إلا قضى عليها۔ یا رسول اللہ، شخصا اکھ ہسا چھُ اَسہِ منٛز صحابی، یان أمِس موقعہٕ اوس میلان دشمنس خلاف کانٛہہ وار دیُتُن نہٕ خطا گژھنہٕ، کانٛہہ قدم دیُتُن نہٕ خطا گژھنہٕ۔ یتھ أسۍ ونان نا شجاعت سان لوٚڑُن۔ صحابو نی یِہوٚے گُمان کہِ أمِس صاحبہٕ سُنٛد تذکرٕ چھُ بوزان محمد رسول اللہ۔ فرمووُکھ صحابو، هو من أهل النار۔ یُس یہِ لڑن وول تۄہہِ میدانس اندر وٕچھوُن نا، یہِ ہا چھُ جہنمی۔ یا سبحان اللہ۔ پیغمبر سُنٛد زبانہِ مبارک جہنمی نیرُن۔ هو من أهل النار۔ شُراح حدیث چھِ ونان کہِ یہِ ہسا چھُ نقطہ۔ اور یُس بہٕ یہِ بُنیٲدی یہِ مغز ییٚمہِ خطبُک مےٚ آز، یہِ چھُ روحس تہٕ جسمس تربیت چھَنہٕ آسان، اگر روحٕچ تربیت ختم گژھِ۔ سوسایٹی اندر زندگی گزارنہٕ خٲطرٕ چھُ انسان بسا اوقات پنُن ظٲہِر سُدھاران۔ صحیح چھُنا؟ زندٕ چھُم روزُن۔ بچہِ چھِم پگاہ، بچی چھم، یِمن چھُ نکاح کرُن۔ یہِ چھُ نقطہٕ ییٚلہِ أسۍ ونو کہِ ظٲہِر تہٕ یہِ روحٲنی حیات۔ انسان گژھِ نہٕ خٲلی ظٲہِر پنُن بہتر بناوُن زندگی اندر، معاشرتی زندگی بسر کرنہٕ خٲطرٕ۔ یہِ چھِ چٲنۍ جسمٲنی اظہار، باقٕے چھُنہٕ اتھ منٛز کِہیٖنۍ۔ اتھ منٛز چھُ روح چھُنہٕ اتھ منٛز۔ یہِ چھِ بیٛاکھ اکھ پکچر سانہِ معاشرٕچ۔ اکھ تصویٖر یۄس اسہِ پٔتمٮ۪ن جمعہن اندر ؤنۍ، اکھ شخص چھُ نیک، بیٛاکھ چھُ بد۔ اکھ چھُ نیک، بیٛاکھ چھُ خراب۔ گوٚو، نیک سٕنٛز نیکی چھےٚ ظٲہِر اور خراب سٕنٛز خرٲبی چھےٚ ظٲہِر۔ مگر یہِ چھےٚ بیٛاکھ تصویٖر سانہِ معاشرٕچ کہِ بیان کوٚر محمد رسول اللہ۔ یہِ ہسا آسہِ عمرِ نیک، اہلِ جنتن ہٕنٛز کٲم کران۔ مگر أمِس کریو مرنہٕ وِزِ اللہ تعالیٰ اَمہِ ایٖمان نِش محروم۔ یہِ صحیح بخاری کہِ دوٚیِم حدیث مبارک چھُ اَتھ شرح کران۔ صحابن گوٚو زبردست تعجب، زبردست تعجب۔ کِتھ پٲٹھۍ اکھ شخص یُس اسہِ پانہٕ لڑان وُچھ، ییٚمۍ اسلامس زبردست از فٲیدٕ واتنوو۔ صحابن ٲس زبردست تلاش لگان ایٖمانٕچ، کریکٹرٕچ، کردارٕچ۔ راوی بیان کران کہِ شخص اکھ درٛاو کہِ بہٕ کرن یہِ تلاش کُنہِ تہِ صفس اندر کتہِ چھُ۔ اسہِ کوٚر زبردست أمۍ سُنٛد تذکرٕ، مگر پیغمبر ووٚنُن، "هو من أهل النار۔" یہِ سِر وٕچھا بہٕ، یہِ کتٮ۪ن چھُ۔ یہِ شخص درٛاو اور امہِ پتہٕ چھُ أمِس میدانس اندر تلاش کران، تلاش کران کران أتی لوٚبُن۔ راوی بیان کران، أمۍ شخصن وُچھ یہِ برابر، مگر یہِ اوس امہِ ساتہٕ زندگی ہٕنٛز شاہ کھالان تہٕ والان۔ موت کتٮ۪ن یی انسانس؟ اتہِ ہٮ۪ککھ نہٕ اکھ ساعت ژٕ کم تہٕ زیادٕ کٔرِتھ، مگر وُچھُن چھُ اسہِ چون کردار کیٛاہ روزِ۔ فرمو صحابی، راوی بیان کران کہ مےٚ وُچھ یہِ شخص، یہِ اوس زخمن منٛز چوٗر، سۄ موتٕچ سختی ٲس أمِس۔ یہِ موتٕچ کڑواہٹ کٔر نہٕ أمۍ برداشت ییٚمہِ ساتہٕ کینٛہہ۔ أمۍ ہسا کٔر کٲم، یہِ پنٕنۍ تلوار یۄس اتھٕ یتھ تھاوان چھِنہ، یہِ بٔرٕن زٔمیٖنس اندر۔ اور یُس یہِ تلوارِ ہُنٛد ٲخری حصہٕ چھُ آسان، یہِ تھووُن کھڑا۔ اور امہِ پتہٕ ترٛووُن اتھ تلوارِ پٮ۪ٹھ پنُن پان۔ یعنی امہِ پتہٕ کٔرٕن خودکشی۔ راوی بیان کران، ییٚمہِ ساتہٕ یہِ منظر مےٚ وُچھ، امہِ پتہٕ آس بہٕ در خدمت محمد رسول اللہ۔ أمِس چھُ امتحان، أمِس چھُ تجسس۔ صحابین ہٕنٛدِس صفس اندر، مسلمانن ہٕنٛدِس صفس اندر جدوجہد کران زندگی منٛز۔ فرماو، اشہد، یا سبحان اللہ، اشہد انک لرسول اللہ۔ بہٕ چھُس گوٲہی دِوان، ژٕ چھُکھ محمد رسول اللہ۔ قال بما؟ دوٚپُس، کیٛازِ؟ وجہ؟ دوٚپُس، ییٚمِس متعلق ژےٚ یہِ فرموو کہ هو من اہل النار، سُہ وُچھی مےٚ پانہٕ خودکشی کران۔ اختصاراً بوزناوٕ بہٕ، امہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ یِمے الفاظ چھِ یتھ حدیث منٛز۔ فرموو، ان احدکم لیعمل بعمل اہل الجنہ۔ یہِ ووٚنُتھ اَسہِ، وُچھُن ژےٚ پننیو چشمو۔ یہِ تھٲیزِ یاد، زندگی اندر وٕچھکھ واریاہ معاملات، اور واریاہ معاملات چھِنہٕ اَسہِ نظرن منٛز یِوان۔ مگر أمِس فرموو کہِ ژٕ آکھ ما مُشاہدٕ أمِس شخصہٕ سُنٛد کٔرِتھ۔ یہِ تھٲیزِ یاد کہِ واریاہ لُکھ آسن یِم اہلِ جنتن ہٕنٛز کامہِ آسن زندگی منٛز کران۔ مگر اتٮ۪ن فرموو، فیما یبدو للناس، یِم اہلِ جنتن ہٕنٛز کامہِ آسن لوٗکن اَتھِ یِوان، أنٛدرٕ کنہِ آسہِ نہٕ کینٛہہ۔ یہِ چھُ اکھ لفظ۔ فیما یبدو للناس، تِم ہسا آسن بظٲہِر اہلِ جنتن ہٕنٛز کامہِ کران، مگر یہِ آسہِ لوٗکنٕے اَتھِ یِوان، أنٛدرٕ کنہِ آسہِ نہٕ یہِ آسان کینٛہہ۔ امہِ پتہٕ وَنان، وہو من اہل النار، حالانکہ آسن بُنیٲدی جہنمی۔ یہِ چھُ اکھ روحانیتُک بیٛاکھ اکھ تصور اکھ۔ لوٗکن اندر، معاشرس اندر روزنہٕ خٲطرٕ یُس انسان پکچر بہتر پنٕنۍ بناوان چھُ، پنُن ظٲہِر بہتر پیش کران چھُ، اگر نہٕ یہِ أنٛدرٕ کنہِ آسہِ، لوٗکھ ؤنۍ تن ژےٚ پتہٕ بُزرگ۔ یہِ زندگی بہتر گُزارنہٕ خٲطرٕ یۄس یہِ ظٲہری تبدیلی ٲس، یہِ واتناوِ نہٕ ژےٚ کُنہِ فٲیدٕ۔ اَوے یُس مےٚ کینٛہہ آیات پٔرۍ سورہ کہفٕکۍ، اللہ تعالیٰ فرماوان، وَلَقَدْ خَلَقْنَا الْإِنسَانَ، اَتٮ۪ن چھِ یِہوٚے کَتھ، خَلَقْنَا الْإِنسَانَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ہم نے اس انسان کو پیدا کیا ہے۔ زِ انسانس چھُ انسان سُنٛد ظٲہِر اَتھِ یِوان، مگر ییٚتہِ چھِ علام الغیوب تہِ اکھ ذات اکھ، ییٚمِس أنٛدرِم حرکات تہِ چھِ اَتھِ یِوان۔ فٲصلہٕ گژھِ تٔتھۍ پٮ۪ٹھ، لوٗکن ہاونہٕ سۭتۍ گژھِ نہٕ فٲصلہٕ۔ اس لیے یُس یہِ ظٲہِر چھُنہ أسۍ سنبھالان دُنیاہَس اندر، یہِ چھُ واریاہ اصل چیٖز، مگر اگر نہٕ باطن سنبھلہِ، یہِ چھُ بیکار۔ ممکن دُنیاہَس منٛز ما تُلہِ فٲیدٕ اَمیُک، لیکن انجام آسہِ اَمیُک خراب۔ یا رسول اللہ، ولقد خلقنا الانسان ونعلم ما توسوس به نفسه۔ یا رسول اللہ، یہِ انسان چھُ اسہِ پٲدٕ کوٚرمُت۔ ہم اس کی دل کے خیالات اور حرکات بھی جانتے ہیں۔ یہِ کٔمِس لگہِ پَے؟ ذاتِ پاکِ حضرتِ۔ بیٚیہِ فرماوان، ونحن اقرب الیہ من حبل الورید۔ یُس أمِس شاہ رگ چھےٚ نا، رۄب بیان کران، بہٕ چھُس أمِس شاہ رگ کھۄتہٕ تہِ نزدیٖک، شاہ رگ کھۄتہٕ تہِ۔ امہِ پتہٕ فرمووُن، اذ یتلقی المتلقیان عن الیمین وعن الشمال قعید۔ رۄبس چھےٚ سٲرٕے خبر، لیکن مےٚ چھِ أمِس زٕ کرامن کاتبین تھٲومٕتۍ دۄن سایڈن، اور یِم چھِ أمۍ سٕنٛز اکھ اکھ حرکت، ظٲہر یا باطن، نوٹ کرتے ہیں ہم۔ مہ دِ لوٗکن دھوکہٕ، اندر سُدھار۔ یہِ چھُنہٕ خٲلی سوسایٹی اندر پنٕنۍ فوٲیِد یا زِندٕ روزنہٕ خٲطرٕ کہِ أنٛدرٕ کنہِ چھُ آسان نفاق، أنٛدرٕ کنہِ آسان پھٲسۍ دِلس، لیکن مجبوٗر چھُ سوسایٹی اندر اور پنُن ظٲہر چھُ سُدھاران۔ یہِ دھوکہٕ ہٮ۪ککھ ژٕ لوٗکن دِتھ، خالقِ کائناتس نہٕ۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ یہِ زبانہِ منٛز چھُکھ نا اکھ حرکت، گۄڈٕ وَنے دِل چٮ۪ن حرکاتن تہِ چھِ زانان۔ یہِ چھے سۄ ذات یۄس ژےٚ شاہ رگو کھۄتہٕ تہِ قریب چھے۔ زبٲنۍ اگر کانٛہہ لفظ چھُکھ نا کڑان، ہم نے تمہارے الفاظ کو نوٹ کرنے پر نگہبان رکھے ہیں۔ وجاءت سکرۃ الموت۔ اتہِ چھُ سیوٚد بالکل کلیئر پتہٕ گژھان۔ سورہ قاف، آیت نمبر 16، 17 یِتھ پٲٹھۍ۔ وجاءت سکرۃ الموت بالحق۔ لوگوں کو دھوکہ نہیں دو۔ ییٚمِس روح چھُنہ بیدار آسان، ییٚمِس روحٕچ تربیت چھِ آسان، سُہ چھُنہٕ پنُن ظٲہِر یوت ٹھیٖک کران کینٛہہ، اس کا باطن۔ پھٲسۍ سانٮ۪ن دِلن اندر چھِ وٕنکٮ۪ن۔ رۄبَن فرمان، وجاءت سکرۃ الموت بالحق ذلک وما کنت منہ تحید۔ یہ ہے وہ حق، بھاگ نہیں سکتے ہو۔ بہٕ بوزناوٕ زندگی ہُنٛد اکھ زبردست، ممکن تۄہہِ ما آسیو بعضو بوٗزمُت یہِ میانہِ زبٲنی۔ یہِ چھِ حدیثٕچ اکھ الفاظ شرح چھِنہ أسۍ کران، بیان کوٚر محمد رسول اللہ۔ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، ییٚمِس ورٲے نہٕ کائناتس اندر کٕہٕنۍ معبوٗدِ برحق چھُ۔ شخص آسیو پوٗرٕ 70 ؤری چھےٚ سا زندگی، 60 ؤری، 100 ؤری، یہِ آسیو اہلِ جنتن ہٕنٛز کامہِ کران، یِتھ پٲٹھۍ لوٗکن باسان آسہِ۔ مگر أمِس گژھیو ٲخرس گژھیو یہِ کلمہٕ نِش تہِ محروٗم، ایمان نِش تہِ محروٗم۔ اللہ تعالیٰ چھِ منٛگان، پروردگار سون ایمان تھٲیزِ محفوٗظ۔ سدھارو، اندر کی بات ہے۔ یہِ چھُ قرآنس ذِکِر ییٚتہِ کوٚرمُت۔ ما توسوس بہ۔ ژےٚ وسوس دِلس اندر خیالات چھِ نا، وہ خیالات ہم نوٹ کر رہے ہیں۔ ظٲہِر یوت نہٕ لوٗکن دھوکہٕ دِنہٕ خٲطرٕ۔ ژےٚ چھُے معاشرس اندر زِندٕ روزُن، ژےٚ چھے پننہِ مجبوٗری تتہِ۔ سوسایٹی اندر سا یہِ برونٛٹھ پکُن، ژےٚ چھے تِم پننہِ مجبوٗری۔ دنیا کے سامنے مجبور نہ ہو جاؤ، اللہ کے سامنے کھڑے ہو جاؤ۔ نسا أسۍ چھِ سورُے چینج پنٕنۍ انان کٔمۍ سۭتۍ؟ رۄبہٕ سۭتۍ۔ اَسہِ چھُ حساب۔ أسۍ ٲسۍ اَکہِ دۄہ سا یہِ دورانِ حج، سرینگرُک اکھ شخصا اکھ اوس حٲج صٲب اکھ، تٔمِس ٲس پنٕنۍ ہمشیرٕ سۭتۍ۔ تٔمِس سۭتۍ ٲس اَسہِ اکثر گژھان کتھ باتھ منٛز سمکھان ڈیرس پٮ۪ٹھ۔ سُہ ییٚلہِ تہِ کٲنٛسہِ سمکھِ نا حٲج صٲبس، زٲنۍ کار آسہِ ہا نظر سلامہ ولامہ، پتہٕ اوس ونان، "اللہ تعالیٰ ہس منٛگہِ پروردگار سون انجام کٔرۍزیو۔" یعنی حجس اندر چھِ واریاہ انسان، پتہٕ حظ یِتھ پٲٹھۍ چھُ معاملہٕ، یِتھ پٲٹھۍ چھُ معاملہٕ۔ تٔمِس اوس نہٕ امہِ ورٲے کٕہٕنۍ۔ ییٚلہِ تہِ سُہ نیرِ ہا نا پتہٕ، "سلام علیکم، مگر رۄبس منٛگہِ خٲتمہٕ گژھٮ۪م رُت گژھُن۔" اسہِ پرُژھ أمِس اکہِ دۄہ، "یہِ مولوی برادر، ژٕ کیٛازِ چھُکھ یِہے کتھ ونان؟" حجس اندر چھِ دُنیہٕکۍ واریاہ سوال۔ یِم رۄبس برونٛہہ کنہِ ترٛاوان چھُ انسان۔ واریاہو چھُ آسان کوٚرمُت سوال، ہے دعا کٔرزِ پروردگار، مےٚ پروردگار میون انجام کٔرزِ رُت۔ دوٚپُن، بہٕ بوزناو یہِ واقعہ کیٛاہ چھُ ہستی۔ اَسہِ ہسا سرینگر علاقٕچ ناو تہِ چھُ مےٚ یاد، مگر وۄنۍ وَنہٕ نہٕ بہٕ سۄ کَتھ۔ دوٚپُن، فلٲنۍ علاقس اندر، سرینگرس اندر، ییٚتہِ پٮ۪ٹھ لگن گاڑِ منٛز مُمکِن 10 یا 15 منٹ خانیار پٮ۪ٹھ۔ دوٚپُن، اَسہِ ہسا اوس، أسۍ ٲسۍ دوس زٕ ژور۔ اکھ شخصا، اکھ دوستا اکھ اوس، یِہوٚے گوٚو اَکہِ دۄہ بٮ۪مار، طویل بٮ۪مار۔ أسۍ ٲسۍ أمِس بار بار، بار بار خبرِ گژھان۔ دوٚپُن، اَکہِ دۄہ اوس یہِ ٹھیٖک۔ أسۍ گٔیہِ، یہِ بیوٗٹھ ڈٔکھِس۔ اَمہِ پتہٕ چھِ اَسہِ کینٛہہ دوس، یِم پننہِ زندگی أمِس سۭتۍ 50 ؤری، 20 ؤری، 40 ؤری گُزٲرمٕتۍ چھِ۔ دوٚپُن، یہِ شخص لوٚگ اَسہِ وَنہِ، یُس بٮ۪مار چھُ۔ ہے محترم، تَل حظ یہِ، یُس یہِ شلفس پٮ۪ٹھ قرآنِ مجیٖد چھُ، یہِ اَن یوٗرۍ۔ یہِ کۭژاہ رٕژ کَتھ چھِ ظٲہِر۔ زندگی ہٕنٛدۍ ٲخری لحظات۔ فٲصلہٕ کرِ نہٕ، ییٚلہِ أسۍ وَنان چھِ جناب عالی، پتہٕ تھاوٕ بہٕ سیٖنس پٮ۪ٹھ قرآن شریف، یہ فیصلہ نہیں ہوگا۔ ایمان اور عمل کا تقاضا ہے یہاں۔ أچھن پٮ۪ٹھ چھِ أسۍ بازے پھِروان، کچھ نہیں ہوگا اس سے۔ اسلام ہیٚکہِ نہٕ ٲسِتھ۔ اسلام چھُ ناممکن، ہیٚکہِ اسلام ٲسِتھ۔ یہِ سمجھاونہٕ چھُ آمُت۔ شخص گُزریو، امہِ پتہٕ اوس مولوی صٲب، أنِو پٔرِو قرآن۔ کیا قرآن پڑھتے ہو؟ کس پر؟ قرآن پڑھو نا، قرآن مجیدس چھُ اقیموا الصلاۃ وآتوا الزکوٰۃ۔ اسلام چھُ دلن ہٕنٛز پٲکی کر۔ اسلام چھُ کردار سازی کر۔ اسلام چھُ اپنے آپ کو تبدیل کرو۔ اسلام عمل کا نام ہے۔ یُس أمۍ مرنہٕ پتہٕ قرآن مجید پران چھُ، أمِس کۄس عمل چھِ وۄنۍ کرٕنۍ؟ نماز چھِ سا وۄنۍ پرٕنۍ؟ ژٕ پرکھ، مولوی صٲب پرِ اقیموا الصلاۃ وآتوا الزکوٰۃ، أمِس کۄس زکوٰۃ چھِ وۄنۍ دِنۍ؟ قرآن زندوں پر پڑھو۔ چھُنہٕ مسلکی اختلاف، اللہ تعالیٰ دِیِن نجات، کانٛہہ دَپہِ ہے یِم چھِ صحیح بیٚکہِ مسلک، ایسا نہیں ہے۔ حقیقت کو سمجھو نا، قرآن زندوں کے لیے ہے، زندوں کے لیے۔ ژٕ مہ تھاو یہِ تبرُک، بہٕ تھاو سیٖنَس پٮ۪ٹھ، ایسا نہیں ہے۔ أمِس شخصس ہسا دیُت اَسہِ یہِ شلفہٕ پٮ۪ٹھ قرآنِ مجیٖد وٲلِتھ۔ یہِ چھُ وَنان اَسہِ دوستن، یہِ اوس مریض، بٮ۪مار۔ اور یہِ وَنو بہٕ گۄڈَے کہِ یہِ چھُ زندگی ہٕنٛدۍ ٲخری لحظات وٕنکٮ۪ن گُزاران۔ بظٲہِر چھُ وۄنۍ ٹھیٖک گوٚمُت۔ دوٚپُکھ، ہے، تۄہہِ سٲری دوست روٗزیو مےٚ گواہ۔ یہ سرینگر کا واقعہ ہے۔ تۄہہِ سٲری دوست روٗزیو گواہ۔ کتھ کتھ پٮ۪ٹھ اتھ قرآنِ مجیدس سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ تعلق۔ یا سبحان اللہ، یا سبحان اللہ۔ کہاں ہے؟ یِہے کتھ چھِ ؤنمٕژ محمد رسول اللہ۔ بظاہر آسہِ ہے بڑٕ کریکٹٲڈ انسان باسان۔ یہِ آسہِ لوکن دھوکہٕ دِوان، أنٛدرٕ کنہِ آسہِ نہٕ یہِ کتھ أمِس آسان کینٛہہ۔ فیما یبدو للناس۔ یہِ آسہِ ظٲہِر لوٗکن پٮ۪ٹھ بس، اور کچھ نہیں۔ یہِ شخص چھُ ونان، دپان، بہٕ حض چھُس سارنٕے ونان، پروردگار ؤنۍزیو، مےٚ گژھِ انجام گژھُن رُت۔ یہِ آسہِ نا أمِس زندگی منٛز خطرناک معاملہٕ۔ یہ حادثہ ہے۔ یہِ شخص چھُ ونان، دپان، منٛزٕ گوٚو کینٛہہ لمحات، یہِ گُزریو أتھۍ سۭتۍ۔ نوٹ کرو اپنے آپ کو۔ تُہۍ ما چھِو بظاہر، أسۍ وَنو کہِ ییٚلہِ اِنسان رُت چھُ باسان، بیٛاکھ چھُ خراب باسان۔ نہیں، خراب ترٛاوُکھ، تِم چھا ظٲہِرِ ما خراب؟ یِم اَسہِ نیک چھِ لوٗکَن باسان، اَسہِ ما چھُ ظٲہِر لوٗکَن ہٕنٛدِ خٲطرٕ ٹھیٖک کوٚرمُت؟ أنٛدرٕ کَنہِ چھُنہٕ کِہیٖنۍ۔ اَوَے فرمو محمد رسول اللہ، أمِس شخصس مےٚ چھُ رۄبہٕ سُنٛد قسم، یہِ آسہِ ہا عمرِ فیما یبدو للناس، بظٲہِر آسہِ ہا یہِ اہلِ جنتن ہٕنٛز کامہِ کران، مگر یہِ گژھِ ہا ٲخرس مرنہٕ وِزٮ۪ن کلمہٕ نِش محروم۔ یہِ چھےٚ سۄ تربیت، یہ ظاہر نہیں ہے۔ یہِ چھُنہٕ سُہ ظٲہِر بٲطِن ونان کینٛہہ۔ یہ جو حقیقت چھِ، انسان جسم ہے اور روح ہے۔ أمِس شخصس دوٚپ، بوٗزِو وۄنۍ۔ دوٚپُن، یہِ کھٹکیو مےٚ زبردست وۄنۍ یہِ۔ زبردست پٲٹھۍ۔ یِتھۍ أچھ چھِ، تیُتھ اوس یہِ تہِ۔ بظٲہِر اوس نہٕ یہِ کانٛہہ تیُتھ گۄناہ گارا کینٛہہ۔ اَمہِ کھۄتہٕ تہِ چھِ اَسہِ گۄناہ گار وٕچھمٕتۍ، تِہُنٛد انجام وٕچھ نہٕ اَسہِ یِتھ پٲٹھۍ کینٛہہ۔ ایک تو یُس یہِ ایٖمان نِش محروٗم گژھِ، سُہ چھُ اکھ خطرناک مسلہٕ، مگر یُس پتہٕ ایکسپوز تہِ گژھِ مرنہٕ وِزِ، یہِ چھُ اَمہِ کھۄتہٕ خطرناک۔ ییٚمہِ سٕنٛدِس اَتھ کُفرس کلمہٕ پرن وٲلۍ مُسلمان تہِ پتہٕ گواہ آسن، یہِ خطرناک۔ نہ، کلمہٕ نِش محروٗم گژھُن، یہِ چھُنا حٲدثہٕ۔ مگر اللہ تعالیٰ چھُ توتہِ کٲنٛسہِ پردٕ ترٛاوان، أمِس ترٛوو نہٕ سُہ پردٕ تہِ وۄنۍ کِہیٖنۍ۔ نہ، ژےٚ تھاوے بہٕ دوس تہِ گواہ۔ دوٚپُن، اَکہِ دۄہ آس بہٕ أمۍ سُنٛد گرٕ، مےٚ اوس یہِ زبردست تلاش۔ یِتھ پٲٹھۍ یہِ صحابی درٛاو نا، ہے، پیغمبرن ووٚن، "هو من اہل النار۔" بہٕ وَنان کیٛازِ؟ "اشہد بانک رسول اللہ۔" بہٕ چھُسے گوٲہی دِوان، ژٕ چھُکھ محمد رسول اللہ۔ برابر وٕچھ مےٚ تی۔ یہِ شخص تہِ چھُ وۄنۍ أمۍ سٕنٛز زندگی ہُنٛد تلاش کران۔ یہِ کتہِ آو یہِ مسلہٕ، ییٚلہِ زن یہِ اللہ تعالیٰ ہن وۄنۍ ٲخرس پٮ۪ٹھ کلمہٕ نِش تہِ محروٗم کوٚر؟ بیٚیہِ تھٲیِن گواہ أسۍ أمۍ سٕنٛدِس کُفرس۔ دوٚپُن، اَکہِ دۄہ آس بہٕ أمِس گرٕ، أمِس ٲس بٔڑ بٔچی، بہٕ سمکھیوس تٔمِسٕے۔ تِکیٛازِ اَمہِ ساتہٕ ٲس یہِ لڑکی تہِ گواہ اَتھ معاملس۔ أمِس ووٚن مےٚ سورُے معاملہٕ زِ یہِ کیٛاہ حالات چھِ، ژٕ چھَکھ أمۍ سٕنٛز زندگی أچھن تی تیٚلہِ واقف، أسۍ چھِ ظٲہِر وٕچھان۔ ژےٚ چھے گرٕ تہِ أمِس خبر، گرٕکۍ معاملات أمۍ سٕنٛدۍ، یہِ رۄب سُنٛد فٲصلہٕ کیٛاہ اوس تیٚلہِ؟ یا سبحان اللہ۔ دوٚپُن، أمۍ سٕنٛز کوٗر چھِ مےٚ پتہٕ وَنان، رۄب سُنٛد فٲصلہٕ چھُ صحیح۔ کتھ آیوٕ تۄہہِ سمجھ؟ یعنی کوٗر چھِ وَنان، بہٕ چھَس أمۍ سٕنٛدٮ۪ن اعمالن ظٲہِر گواہ، یہِ کیٛاہ اوس، نیٚبرٕ کَنہِ کیٛاہ اوس، أنٛدرٕ کَنہِ کیٛاہ اوس۔ یی چھُ بیان کران محمد رسول۔ اور قرآن کیٛاہ چھُ وَنان؟ "وَلَقَدْ خَلَقْنَا الْإِنسَانَ"، یہ انسان ہم نے اس کو پیدا کیا ہے۔ "وَنَعْلَمُ مَا تُوَسْوِسُ بِهِ نَفْسُهُ"۔ یِم ژےٚ دِلن اندر خیالات چھِ نا وۄتھان، وسوس تہِ چھِ نا وۄتھان، ہم ان کو بھی جانتے ہیں، نوٹ کر رہے ہیں۔ رۄب چھُ زانان، مگر چٲنۍ حجت قٲیِم کرنہٕ خٲطرٕ چھِ مےٚ زٕ پھِرِ ژےٚ تھٲومٕتۍ، جو آپ کی ڈائری کو نوٹ کر رہے ہیں۔ عوامس دِکھ دھوکہٕ، خالقِ کائنات سٕنٛدٮ۪ن یِمن نگرانن ہٮ۪ککھ نہٕ ہرگز دھوکہٕ دِتھ۔ نہیں ہو سکتا۔ انسان سٕنٛز حیثیت چھِ بُنیٲدی یِژٕے۔ یہ شیطان، یہ انسان کے رگوں میں بس رہا ہے۔ سٲنۍ سٹوڈنٹ چھِ بسا اوقات سمجھان، یہِ چھُ خوٗن سرکولیٹ گژھان چھُ یتھ جسمس اندر۔ بسا اوقات چھِ بعض تحقیق لیکھان کہ یہِ ہسا چھُ 200-300 ؤری برونٛٹھ یہِ تحقیق برونٛہہ کُن آمٕژ کہ انسان کا خون رگوں میں جاری ہوتا ہے۔ یہِ ہسا چھُ، یہِ چھُنہٕ أکسٕے جایہِ جٔمِتھ۔ لیکن یہ تحقیق نہیں ہے۔ یہ کتھ چھےٚ 1400 ؤری برونٛٹھ ؤنمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کران حضرت صفیہ رضی اللہ تعالی عنہا کہ اعتکافس ٲسۍ محمد رسول اللہ۔ پتہٕ گٔیَس بہٕ مسجد نبویس اندر ملاقاتس پیغمبرس صلی اللہ، ازواج مطہراتن منٛز۔ شام اوس گوٚمُت۔ پیغمبرن ووٚن مےٚ، "ژٕ کر ٹھہراو، بہٕ یِمے ژےٚ، بہٕ ترٛاوَتھ ژٕ گرِ برابر۔" أسۍ چھِ وۄنۍ دۄنوَے بٲژ پکان۔ خاندارٮ۪ن چھِ حضرت صفیہ، خاندار چھُ محمد رسول۔ أسۍ چھِ گرٕ کُن پکان، فمر رجلان من الانصار۔ صحیح بخاری حدیث۔ أسۍ ٲسۍ یورٕ پکان، اورٕ گُزرے نوجوان جورا انصارو منٛز۔ فاسرعا۔ یِمو وُچھ کہِ بٲژ زٕ چھِ پکان، ادبس خلاف أسۍ پکو وارٕ وارٕ۔ پیغمبرس دِیو راحت سان نیرنہٕ، یِم زٕ انصار پٔکۍ واریاہ تیز۔ ادب۔ یعنی یِمو سمجھ یِم چھِ زٕ بٲژ، مگر یِمو کٔر اوے جلدی۔ پیغمبر کریمن رُکٲے، فرمووُکھ، "علی رسلکما، انہا صفیہ۔" یا سبحان اللہ، یا سبحان اللہ۔ فرمووُکھ، نوجوانو، ٹھہراو کٔرِو، رُکِو سا۔ یُس یہِ مےٚ سۭتۍ چھَنا، یہِ چھےٚ مےٚ پنٕنۍ خاندارِنۍ حضرت صفیہ رضی اللہ تعالیٰ عنہا۔ یا سبحان اللہ۔ قال سبحان اللہ یا رسول اللہ، سبحان اللہ، سبحان اللہ۔ یہِ تعجب کوٚرُکھ، مگر کٔمۍ سُنٛد ناو ہیوٚتُکھ؟ سبحان اللہ، پاک چھُ ذاتِ پاکہِ حضرتِ۔ اسہِ گژھِ شک نعوذ باللہ تۄہہِ پٮ۪ٹھ۔ فرمووُکھ، ان الشیطان، نوٹ کرو اس کو، زانٛہہ ٹھیٖک گژھنہٕ سۭتۍ زانٛہہ ٹھیٖک کرنا تو لازمی ہے، لیکن یوٚتتھ تام نہٕ بٲطل آسہِ، باطن ورٲے چھُنہٕ ٹھیٖک انسان۔ فٲصلہٕ گژھِ ٲخٕر أتھۍ پٮ۪ٹھ۔ بٲطل یی وٕچھنہٕ، اس کا نوٹ کیا جا رہا ہے۔ سُہ گُزارتہٕ 100 ؤری، آپ کے ظاہر کو بھی، باطن کو بھی نوٹ کیا جا رہا ہے۔ فرموو کہ ان الشیطان یجری من الشیطان مجری الدم۔ صحابہ، یہِ حض چھِ صفیہ مےٚ پنُن بٲژ۔ یا رسول اللہ، سبحان اللہ، رب چھُ پاک، اسہِ گژھِ شک تۄہہِ پٮ۪ٹھ؟ فرمووُکھ نہ، شیطان چھُ انسانس اندر تِتھ پٲٹھۍ دوران آسان، یِتھ پٲٹھۍ خوٗن رگن اندر دوران۔ وَإِنِّي خَشِيتُ أَن يَقْذِفَ فِي قُلُوبِكُمَا سُوءًا۔ فرمووُکھ صحابہ، مےٚ ہا رُکٲیِو، مےٚ ہا کٔر پنٕنۍ پوزیشن، پنٕنۍ پوزیشن گژھِ واضح کرٕنۍ زندگی منٛز۔ یہِ گژھِ نہٕ وَنُن دۄہ ہے بہٕ چھُس پانہٕ ٹھیٖک۔ اگر کٲنٛسہِ دِلس اندر شک و شبہ آسہِ، صفٲیی کرنٕچ گژھِ کوٗشش کرٕنۍ پننہِ طرفہٕ۔ فرمووُکھ، مگر مےٚ ہا گوٚو اندیشہِ صحابو، شیطان گوٚژھ نہٕ کانٛہہ وسوسہٕ تُہنٛدٮ۪ن دِلن اندر ترٛاوُن۔ یہِ چھےٚ سۄ حقیٖقت یۄس دیٖن اَسہِ بیان کران چھُ اور یُس زیرِ بحث اَسہِ حدیث مبارک چھُ کہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو کہِ مےٚ چھُ تٔمِس رۄبہٕ سُنٛد قسم، ییٚمِس حض کائناتس اندر چھُنہٕ کٕہٕنۍ معبوٗدِ برحق تٔمِس ورٲے۔ تۄہہِ منٛز آسہِ کانٛہہ شخص یُس عمرِ بظٲہِر اہلِ جنتن ہٕنٛز کامہِ آسہِ کران، مگر موت ییٚلہِ آسہِ قریب یِوان، أمِس کرنایو اللہ تعالیٰ اہلِ نارن ہٕنٛز کٲم اَمہِ ساتہٕ، تاکہِ کلمہٕ نِش گژھِ محروم۔ اللہ تعالیٰ چھُ وَنان، پروردگار اَسہِ کر فہمِ قرآن عطا، پروردگار اَسہِ کر فہمِ سنت عطا۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا أولي الألباب لعلكم تفلحون۔